او کیٛاہ یارا، ٹھیٖک ہو؟ اہن ٹھیٖک ہو، ڈُنہِ مۄکھ کر یِیہِ؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ کیٛاہ؟ ڈُنہِ مۄکھ لوٚگ یِنہِ۔ اَوا۔ یِہُس یِکھا ژٕ مےٚ سۭتۍ ڈُنہِ ژوٗرِ؟ نو، اَدٕ ییٚلہِ وَنَکھ تہٕ یِمَے۔ اچھا، ٹھیٖک گوٚو۔ مگر یہِ ژےٚ پرٛژھے بہٕ گۄڈٕ سوال اَکھ۔ ییٚلہِ ژےٚ سوال نیری، اَدٕ تیٚلہِ نِمَتھ ژٕ بہٕ ڈُنہِ ژوٗرِ پانَس سۭتۍ، نَتہٕ رَٹنایَکھ ژٕ۔ اچھا، وَن سا، کیٛاہ چھُ وَنُن؟ اَسہِ چھِ ترٛےٚ بُہٕرۍ۔ اَوا۔ أسۍ کھٔتۍ ڈُنہِ کُلِس بٔڑِس۔ مگر ڈۄڈ ڈۄڈ بُہٕرۍ ہِس نا۔ نہ، کَتھ تہِ بوز۔ ژےٚ وٲجِتھ اَکھ بُہٕرۍ ڈُنۍ، اَکھ بُہٕرۍ وٲج مےٚ، تَتہِ روٗز اَکھ بُہٕرۍ، سُہ کُس والہِ؟ بہٕ والَے نہٕ کینٛہہ۔ اَدٕ بیٚیہِ اَکھ سہل طریٖقہٕ چھُ، سُہ کَتھ زیادٕ مُشکِل۔ کیٛاہ؟ بہٕ ژھٕنہٕ دَو مٲلکَس، کَرو ڈُنہِ کُلۍ کِس مٲلکَس آلو۔ سُے دی سُہ بُہٕرۍ وٲلِتھ۔ ہو، کیٛاہ چھُکھ کَران ژٕ؟ اہن، اَدٕ وۄنۍ کُس کھسہِ بارا تور؟ کُس ہیوٗ کھسہِ تور؟ اَکھتُے نی سُہ میٲنۍ بُہٕرۍ تہِ، وزن گژھِ کم۔ اَدٕ مےٚ باسان، بہٕ گژھٕ ڈارس کُن، توتہِ دِمو نظرا۔ اورٕ کیٛاہ حالتھا چھِ ڈُنہِ کھاتس، پن کیُتھ چھُ، پھیٚڑی کِژھ چھِ، ڈُنۍ کۭتیٛاہ چھِ۔ مےٚ باسان، بہٕ نیرٕ۔ آہا ہا، مگر پن کیٛاہ چھُ زبردست، یاوَے زٕ تھَکھ۔ شاید چھِ ڈُنۍ تہِ کھٔتۍمٕتۍ۔ مےٚ باسان، وۄنۍ دِمو بیٚیِس باغس کُن نظر، نیرو۔ وۄنۍ دِمو یورٕ کُن نظر۔ ہے، ژٕ کیٛاہ ییٚتہِ کران ہے؟ کیٛاہ سا ہے؟ ہے، ژٕ کیٛاہ کران میٲنِس ڈُنہِ کُلِس پٮ۪ٹھ بِہِتھ؟ بہٕ ہسا ایڈوانسٕے بِہِتھ ڈُنۍ ژوٗر کرنہِ۔ کیٛاہ؟ اہن سا، ایڈوانسٕے بِہِتھ ڈُنۍ ژوٗر کرنہِ۔ ہے، کیٛاہ چھُکھ وَنان؟ اہن، اَدٕ کیٛاہ؟ اَدٕ یہِ چَپٕنۍ کَتھ چھےٚ تھٲومٕژ بۄنہٕ کَنہِ؟ ییٚتہِ زَن یی لَگہِ ہا کٲنٛسہِ ژوٗرِ۔ رَٹھ، یہِ تھاو أتھی۔ اَدٕ دِ لَگہِ یہِ وٕنہِ۔ رَٹھ، رَٹھ۔ بیٚیہِ اگر اورٕ آوُے کانٛہہ جانوَر وانوَر، رَٹھ، تُل بیٚہہ، بہٕ نیرَے، ہاں؟ نیر۔